عاطف زرگر چھِ سۄ ہستی، یِم نہٕ کُنہِ تہِ تعارُفُک محتاج تہِ چھِ کینٛہہ، چوٗنٛکہِ یِم چھِ اوپن صوٗفیزمٕکۍ بٔڑۍ بار برگزیدٕ ہستی اکھ۔ کیٛاہ سا یِمو ہیٚچھنومُت چھُ، یہِ چھُ جامن اندر سورُے۔ سمجھنٕچ چھِ کتھ۔ تِہُنٛد کلام ییٚلہِ پران چھُ اِنسان، اتھ گوٚژھ سمجھن وول آسُن۔ ماشاء اللہ، تِم تہِ چھِ ماشاء اللہ، یِم زن پٔزۍ پٲٹھۍ چھِ زانان تہٕ پٔزۍ پٲٹھۍ چھِ سمجھان اور تِم چھِ منزلہِ مقصوٗدس واتان۔ تہٕ زیادٕ پہنتھ چھِ وٕنکیٚس أسۍ سٮ۪ٹھاہ ممنوٗن مشکوٗر، وٕنکیٚس لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ أسۍ وٕچھان ییٚتہِ، نوجوان چھِ وٕچھان، یا تُہۍ یُس، مطلب، تُہۍ چھِو پانہٕ وٕنکیٚس ییٚتٮ۪تھ موٗجوٗد، یہِ حظ یہِ ہر جایہِ چھِو تُہۍ آسان، پرٛٮ۪تھ کُنہِ جایہِ حٲضِر نٲظِر جناب نبی۔ یہِ چھُ تُہُنٛد اکھ دیُت اکھ یتھ تہِ۔ تُہٕنٛدِ سۭتۍ، تُہٕنٛدِ وساطت چھُ باقین تام یہِ کتھ واتان، تیٚلی چھُ پتہٕ جوک در جوک یِم واتان یِمن یِتھٮ۪ن بہتریٖن سٹیجن پٮ۪ٹھ تہِ، ییٚتٮ۪تھ زن نصیحت آموز ہر کانٛہہ چیٖز چھُ ایویلیبل، مگر سمجھنٕچ چھِ کتھ۔ یہِ چھِ جامن اندر عاطف زرگرٕنۍ کتھ، تہٕ یہِ سمجھٕنۍ چھِ عام لُکن ہٕنٛدِ خٲطرٕ دُشوار، لیکن اتھ وٲلِس چھُ یہِ سمجھ تٔتھی۔ یہِ چھُ عین الیقین، یہِ چھُنہٕ علم الیقین کینٛہہ۔ شوق چھُنہٕ یہِ۔ سماع بوزُن چھُنہٕ شوق کینٛہہ۔ سماع بوزُن چھُ عاشقنس کٲم۔ یِم تہِ یوٚتَتھ یِوان چھِ، تِم چھِ ساز بوزنہِ یِوان کینٛہہ، آواز بوزنہِ یِوان کینٛہہ۔ یِم چھِ سمٲعٕکۍ عاشق، یِم چھِ صوٗفیزمٕکۍ عاشق، یِم چھِ تصوفٕکۍ قٲیِل۔ تہٕ ییٚمہِ سۭتۍ یِم جوک در جوک چھِ یِوان، تِمن چھِ یہِ دِلس، یہِ چھُنہٕ شوق کینٛہہ۔ یہِ چھِ دِلس آسان چھِی لٔجمٕژ، تیٚلی چھِ یِم پٮ۪وان وٲتِتھ یوٚتَتھ۔ یِمن چھُنہٕ قرار گرِ لگان کینٛہہ۔ یِم چھِ جوک در جوک یِوان۔ ییٚتٮ۪تھ زن تۄہہِ وٕچھِو، KS channel یُس چھِ، تۄہہِ آسہِ پتہ یہِ پانس تہِ اَمِچ چھُ گوٚمُت جناب علی ایکسپیٖریَنس کہِ کیٛاہ چھُ سپدان۔ ہر جایہِ چھِو تُہۍ کران یِم انٹرویوز۔ تہٕ تُہُنٛد چھُ سٮ۪ٹھاہ ممنوٗن مشکوٗر أسۍ۔ یا علمِ وجوٗد چھِ یا پانہٕ پنُن ترجمہٕ چھِ۔ بہت اچھے، بہت اچھے آپ۔ بہٕ ہٮ۪کہٕ نہٕ تُہُنٛد تعریٖفٕے کٔرِتھ، کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ کہِ تُہۍ چھِو ہر جایہِ پنُن پان پیشکش تھٲوِتھ۔ بِلا لالٕچ۔ یہِ چھِ چھی۔ اَتھ وَنو نہٕ شوق، یہِ چھِ چھی۔ باقٕے دِنہٕ وول چھُ رۄبِ کاینات۔ سُہ چھُ رۄبِ کاینات اَتھ منٛز نوازان، دولت سۭتۍ مالا مال کران، یہ اس کا دین ہے۔ باقٕے چھی چھے ژےٚ ٲسۍتھٕے، تَمہِ کہِ وساطت چھُکھ پکان ژٕ، تیٚلہِ چھُے ژےٚ اَتھ منٛز برکت تہِ رۄب کران۔ تہٕ لہذا چھُس بہٕ موٗدمَنہٕ گُزٲرِش تمامَن کران، یِم ییٚمہِ نٮ۪بر تہِ چھِ، تِم یِن اَکہِ لَٹہِ، تِم بوزن، تِم گٔژھن سماعس منٛز شٲمِل، تِم وٕچھن اَمیُک لُطف پانَے، تِم تُلن اَمیُک فیض۔ تِم روزن ہمیشہِ پتہٕ جناب علی، تِمن روزِ گنگرایت دِلس گژھان کہِ خۄدا چھُ کیٛاہ تہٕ نبی چھُ کیٛاہ سمجھ۔ تِمن ترِ دیٖن سمجھ۔ بے شک چھِ کینٛہہ ونان یتھ منٛز مطلب دیٖنہٕ منٛز چھِ نٮ۪بر وغیرہ وغیرہ، لیکن حقیٖقت چھِ اَمہِ نِش دوٗر، حقیٖقت چھِ بدل۔ اگر دیٖنٕچ کتھ کرو، شریعت چھُ قانوٗن، دیٖن چھُ بدل۔ قانوٗنس تحت چھُ بدل دٔلیٖل۔ یِتھ پٲٹھۍ مُلکُک قانوٗن چھُ وٕنکیٚس یتھ کایناتس منٛز بنٲوِتھ، اگر یہِ آسہِ نہٕ کینٛہہ تہٕ کینٛہہ تَتہِ، کیازِکہِ پرٛٮ۪تھ اکھ کرِ غلطی، ہر اکھ روزِ غلطی ہُنٛد شِکار، لیکن قانوٗن چھُ أمِس پٮ۪ٹھَے دباو۔ یِتھَے پٲٹھۍ چھُ شریعت سون قانوٗن، یُس زن پرٛٮ۪تھ أکِس چھُ یہِ موقعہٕ دِوان کہِ ژٕ مہٕ کر غلط، لیکن ییٚمہِ ساتہٕ یہِ یکسانیتس منٛز چھُ یِوان، أمِس یہِ چھی چھِ دِلس لگان، چھوٗ چھُس لگان، أمِس چھُ خۄدا تہٕ نبی اَتھِ یِوان، اولیاء اَتھِ یِوان، یہِ چھُ سمجھان چھُ کیٛاہ دٔلیٖل، یہِ چھُ غرق گژھان اَتھ منٛز، یہِ چھُنہٕ مانان پتہٕ دٔلیٖل کانٛہہ۔ تہٕ KS channel, آپ کا بہت بہت شُکریہ۔ شُکریہ۔ ہمیشہِ روٗزِو یِتھَے پٲٹھۍ تُہۍ خدمت کران، اَتھ وَنہٕ بہٕ چھِ خدمت۔ تہٕ اِنشاء اللہ، اللہ تعالیٰ پھٔلرٲیِو تۄہہِ تہِ، دستگیٖری کَرِ تۄہہِ تہِ معبوٗد تہٕ اَسہِ تہِ اِنشاء اللہ۔ اِنشاء اللہ۔ السلام علیکم۔